یمت واپس شاگرد وک سان استاد چیشی بڑ بڑ علامہ کران استقبال چیشی بڑ بڑ فضلا بڑ بڑ فقی بڑ بڑ مفتی استقبال کران احترام عزت کران چون ہیبت دار سرسی شہر کن علماء چھ یہ فنا فلا امس تی گھر دیوان کان امس تی پان سی کلام دیوان کان کر تہد احترام تو ام سن یور اچن یہ کت رل دپن میانو شاگردو میانو علماء بتا اس امس امی نظر وچن بتا اس دپن یہ کہین شاید بتا اس دپن یہ تسلی چھن مل شاید بتا اس دپن یہ کس تائی پاگلا ماذا اللہ مگر آج رات مز وچ مے امس ست نبی یہ کرن یہ میں امس ست ونکس کور دوبس کیا کور ایم بیانو پنس صادر پیٹ پدل نزدی خاص نال متا کورنس اوبا جورا کرنس درس اس خاص بدارا جم تیس خاص تھا میں نظر بشا صحیح ونا نہ یوتی بڑیا مت ون عالم ہند استاد مے تھاو نظر بشا ون ہم گئی زیادہ حیران دبک سان استاد یہ کیا دلیلا دبک تل بوجو رازش کات آج رات مجھ میں خواب خوابس مز گئی مے زیارت رسول خدا سن دوبس اچھا دبنک صحابن بلوبس میٹنگ رسول خدا اتی دیوان صحابن درس رسول خدا دبنک یہ خواب یہ مجلس چلان بت اس ات مجلس مز بہت او بکر بن مجاہد بت ہسا اس بہت رحمت اللہ مجلس نبی اس درس دیوان صحاب اس بوزا بڑی اس خاموشی سان ات دوران اور امی مجلس تشریف ات مجلس مز دونک اس میں آلو کور ول یور میں بکر نال بے کر بس یہ موت آو یوٹ پہ صفس رسول خدا نے کورس آلو دس ہتھ میان مت چون لل لگ اتس بہت پت ان بروہ کن نبی کورس نال مت بی کورس بس میری کورس تی نت اسس بت امس امی نظر وچان یم نظر امس تھی وچان مت اس بس عام نفر مگر درویشی کلندری کمی آئی کولی مرتب کوتا ہوتی دارش یت دارش یہ رجسٹرڈ کار آسا اڑ وت کار چھنا اڑ وت کار گو ہوش کنس تویز دکھن ول سا بنائی مرید ولو وصلى الله على نور كزوشد نور ها پیدا زمی از حبے او ساکل فلک دریش کے او شہیدا یا رسول گوشتا میان نال نور جمال نیوم آرام یا رسول گوشتا میان نال نور جمال نیوم آرام نال میں ولموت نفس کی ظالم نور جمال نیوم آرام نال میں ولموت نفس کی ظالم نور جمال نیوم آرام تشریف یلی انوی آمین نلال مسجد اقصا بروکن آ تشریف یلی انوی آمین نلال مسجد اقصا بروکن آ
نورک گا پیو اد سنگر مال نور جمال نیوم آرام نورک گا پیو اد سنگر مال نور جمال نیوم آرام ون سری رسول گوشتا میانین نا لن نور جمال نیوم آرام خاموش آواز یلی گئی سحر آفتاب پوشید رود یزکال خاموش آواز یلی گئی سحر آفتاب پوشید رود یزکال گاش آو چپر یلی بانگ دیت بلال نور جمال نیوم آرام گاش آو چپر یلی بانگ دیت بلال نور جمال نیوم آرام یا رسول گوشتا میانین نال نور جمال نیوم آرام التجا میونی کریو من زور سور میں کرینم دردن چین التجا میونی کری تو من زور سور میں کرینم دردن چین اختیار ست نہیں حالای زال نور جمال نیوم آرام یا رسول گوشتا میانین نال نور جمال نیوم آرام یا رسول می گوشتا میانین نال نور جمال نیوم آرام سال نیون پان یزدان خور گل مان آ سہی چونوان سال یل چنون پان یزدان خور گل مان آ سہی چونوان ہر دکھ ی اظہار کر ذل جلال نور جمال نیوم آرام ہر دکھ ی اظہار کر ذل جلال نور جمال نیوم آرام یا رسول گوشتا میانین نال نور جمال نیوم آرام نال میول موت نفس کی زال نور جمال نیوم آرام
سری رسول گوشتا میانین نال نور جمال نوم آرام اللهم اجعل القرآن الذي قلوبنا ونور ابصارنا وجلاء اهداننا وذهاب همومنا وذهاب همومنا وبهمومنا اللهم يا قاضي الحاجات الله يا دافي البلايا اللهم يا شافي الامراض اللهم يا حلال المشكلات اللهم يا حل كل مشكلات اللهم يا منذر البركات اللهم يا مجيب الدعوات اجب دعوتنا برحمتك يا ارحم الراحمين کریم رب سون حاجات روا مولا سون مقاصد روا مولا سون مطالب روا کریم ربا اس کر عزت ایمان زندگی عطا کریم اس کر صحت زندگی عطا کریم اس کر حلال روزگار زندگی عطا کریم سون جویز حاجات روا ای کریم خدایا از کر امت کن بیمارن شفا ہاسپٹل بیمارن شفا گھر بیمارن کر شفا سویل بیمارن شفا معصوم بیمارن شفا بزرگ بیمارن شفا علیل بیمارن شفا ای کریم خدایا مگان چی آزیت چر جماعت اس منز یس حاجت تست روا کریم ربا یل بستی اندر یس حاجت تست روا کریم ربا اش سائر نی کر ہدایت زندگی عطا سانن والدین ہدایت زندگی عطا سانن گرکن ہدایت زندگی عطا سانن بچ بچی انسان سانس اہل عیال انسان کریم ربا یل جماعت اس منز آمین کرن والے انسان یا جماعت اس منز یمن والے انسان عظمت والے خدایا مگان چی سون آخرت سفر کر سہل تا آسان عطا کر دولت ایمان عطا کر دولت ایمان کریم ربا سکرات الموت کر سہل تا آسان سکرات الموت کر سہل تا آسان کریم رب یوتان اس دنیا ہس مستا وکشتا با ایمان یل واپس نتنی ز با ایمان کلمہ محمد ہز در زبان یہی کلمہ محمد نیز پرانت سرا لا الہ الا اللہ صلی اللہ علیہ وآلہ وصحبہ اجمعین اما بعد فاعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم معزز بزرگان دین و ملت نوجوانان ملت اسلامیہ جملہ مہمانان گرام عزیز نوجوان ساتھیو اللہ تبارک و تعالی سنس محبت اس میں جمع سب دن والے ٹاٹے موحد ہو نبی اکرم صلی اللہ تعالی علیہ والہ وسلم سے جس محبت اس میں جمع سب دن والو ٹاٹے امتی او عاشق لول والو املاو یمن تے سماعت کرن والے نیک احوالن تام میں ناچیز نہ لائی کس آواز واتاں چ تمن تو تے سیر نہیں السلام علیکم ورحمۃ اللہ وبرکاتہ جزاکم اللہ تعالی و احسن الجزا فی الدارین الحمدللہ علی کل حال اللہ تبارک و تعالی اس کو بے حمد و ثنا کیا سب بے ایک پھر شرف ملاقات بعد از حمد و ثنا تو اندت میانی طرف حضور آقائی نامدار احمد مجتبی محمد رسول اللہ صلی اللہ تعالی علیہ وآلہ وصحابہ وسلم امس عظمت والس شان والس پیغمبر سندس امتی چاہیس آسن دعویٰ حسل اللہ رب العزت کرن پنس بارگاہ سندر تو ہن تو میون امتی آسن قبول اللہ تعالیٰ کرن اس نبی سندس شفاعت امیدوار نبی سندس فیضان امیدوار نبی سندس فضل امیدوار درود و سلام چار یاران با صفا
صحابہ کرام ازواج مطاہرات مہاجرین انصار تابعین تبع تابعین اولیاء کرام مشائخ زمان صوفیاء کرام سلف صالحین بزرگان دین اہند وساطت مسلمان بنی الحمدللہ رب العالمین چونکہ پنہ معمول تو وعد مطابق شاش از گزارش کریں نکاح کے حوالہ تو بشس بڑا مشکور بیم کی خوشی آج شاش جوانوں منتخب موضوع اور دتمت اس گو شوق اس بوزہ سورہ یوسف تفسیر حالانکہ ضمن واریان موضوعن مز یوسف علیہ السلام سن ذکر خیر کورم تو لہذا اگر تو ون تفسیرن بوزن شوق گو تو بچس امی کتھ ہز خوشی ہند اظہار کرن کہ واقعی اگر تو مشک آو کہ مولوی صاحبس نش ہکو بوزت یہ موضوعات تو تش توقع بس تہز امید تہذن حکمن تعمیل کر خطر تیار ام سے میں پانس خوشی کہ مجھے مقتدی یسن دہ کو دہ نو نو بوز الحمد للہ لیکن آج نکی حوالہ گزارش پتم ایپسوڈ بیان کر نکی تم کس آئے کنو آج کرو وہم ایپسوڈ امی آئی بیان کہ تقوا اللہ تعالیٰ سن اور اکس با نکاح سن زندگی گھ آن کنو قولن پزس پہ مبنی پزس پہ مبنی تو ون تھی ون نظ تین تھو پوز سائڈس گوڑ بوزو سورہ یوسف تفسیر پرواے تو مگر آج کرو تھوڑا تعارف یوسف علیہ السلام سن آخرس پہ تو لیکن توتان پکو گوڑ کہ اللہ تعالیٰ اس گوڑ ون زندگی تہد زندگی ہند ہر کان شعب یہ سوری گھس آن مبنی بر پوز پوز یمس پوز زندگی مز ہمیشہ سات روز تو اس پزس ہمیشہ سات روز یم چیز پوز پانس سات تو پان پزس سات روز کرو کات پان پزس سات روز پوز پانس سات تم دنونی چیزن رش کر پان روز پزس پوز تھاون گھن دنوئی پہلو مومنس زندگی مز برابر گھ بچ جمعہ پران چورن بچن تان ہوں جمعہ پڑھ آج نا آج چھ پہ تہ گو پتم شاہ پاک آج چھ میں پہ چور جمعہ ہوں پڑھ گنجائش وقت نماز ظہر کس بج ڈوڑِ بج تھی شاید اچھا نا ہکو برابر آج دیگر نماز آج پانچ بجے پنچہ منٹ لگ بھگ چھنا یا ساڑھ پانچ ہیکو پانچ منٹ پیٹھ پانچن تان پیشن پڑھ ادا ٹائمس پہ ادا ٹائمس بیا کت گھ تو یاد کہین نماز قزا گھن اتنا ہمارا اسلام کمزور نہیں ہے ہم پر نماز گیا کزا سولہ کت گو کہین گو شام ہسا اویل یہ پان دیگر نماز سے شروع گھن پانچ بجے پنچہ منٹ تھی کس بجے جماعت پڑھا ساڑھ یہ شروع ٹائم یہ کس ٹائم شروع ٹائم اتنا شروع گھن دیگر اینڈ گھن شام نماز برو وہن منٹن تھی توتان اس دیگر پڑھنے یہ جماعت یہ ادا یس ٹائمس پہ مز یہ سارے نماز پڑھان سارے نماز پڑھان شروع وقت
تگان چھو بوزان صبح نماز اس اس مطلب کم حنفی حنفی مطلب کم ایٹ کو مطلب کم اہل سنہ اس چھ صبح نماز پرن آخری ٹائمس پہ شروع از صبح گسن اس از جماعت صبح پرن پانچ بجے وہ منٹ یا سودے پانچ یا دہ منٹ یا پانچ بجے پانچ بجے اجک جمع دپیو یم سات اس آزان پر نا صبح تتھس گو صبح سادک شروع مکلو نا شروع گو ام پتہ چھ ژتجی منٹ یا پنتٲجی منٹ تھوان آزان پیٹھ گیپ ٹوڈس نماز ژتجی یا پنتٲجی منٹ یا پنتٲجی اس کیا دون گھنٹہ تھوان ہر شروع کر گو سادے ٹور آز ٹور بجے بہ منٹ آج شروع ٹور بجے بہ منٹ تہ ہوں نماز پڑھ شروع وقت اگر وی ات ون کھانے ٹور بجے یہ نماز شروع وقت پہ یہ نماز کی تمس سوچن اس دیگر پڑھا آج ساڑھ پانچ پانچ بجے پنچہ منٹ شروع گا اتنی اس شروع ٹائمس مجھ پڑھا آ یتھے پہ پیشن آج اس پیشن نماز شروع گا پانچ بجے پانچ تر یا ستر منٹ پیشن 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 یا یہ بہ بہ بجے ستر منٹ ستر منٹ پانچ اور آس پاس تو یہ وندس یا رت کلس مجھ بہن رتن مجھ گھر بہ بجے وہ منٹ پہ اور بہ بجے ژتجی منٹ تک ان وہن منٹن درمیان روزان پیشن ٹائم شروع بہ بجے وہ منٹ پہ سودے بہ پہ ٹورڈس بہ بجے ژتجی منٹ تک پیشن نماز ہوں ٹائم اتے پہ شروع سہ ٹائم روزان جمعہ بانگ تہ پہ اس اسر مجھ عام کنسپٹ جمعہ دہ بانگ ساڑھے بہ نہ یہ ساڑھے بہ کی یہ وس تہ یہ کھس تم نی ژتجی ہن منٹن مجھ اور سمجھ چھا یہ کہ وی کس بجے شروع بہ بجے ستر منٹ آج پڑھا کس بجے جماعت ڈوڑی بج پیشن نماز کس بجے جماعت ام پہ تہ پور اس شروع قزا گئی نا اس رو نماز کن دیگر نماز بالکل پڑھان شروعات پہ گڑس صبح نماز پڑھان آخری وقت مجھ باقی یہ مسلک ام بن نماز پڑھان تہذ نماز ضائع گئی نا کیا اس تھی پڑھان دیگر نماز شروع وقت پہ یل نا سون دیگر رو تو تہن صبح کت رائے کہیں نماز رو اس کیا پڑھان اینڈس پہ اچھا ات تھمت پن مسلکن گنجائش ٹھیک تہن تہ پن جائے صحیح بہرحال مجھے سہ موضوع ونکس کی پڑھان پریت کھانا ٹائم وی شروع پہ گویر وی شروع پہ پریت کھانا نماز لاگو ات پہ شروع گا یہ سمجھ کی یت ٹائمس پہ کر تو یتھے اس ٹائم یہ ٹائم کی یہ شروع اب دیکھیے شروع ہونے سے اختتام ہونے تک جس ٹائم میں بھی ہم نماز پڑھیں گے ادا ہو جائے گی کہیں گز تک کہاں نماز گھر مگر مش بدل کتھ عرض کریں اس نش چھ گنجائش سنس مسلکس من سنس اہل سنہ وال جماعت من اخ مزاج اخ اسلام تھومت یس من پریت کن مسلس حل پریت کن مسلس حل بی بہتر اندازس من ای مطلب گو نا وکیل آش کمزور تو کیس چھ صحیح کی کیس ہے اصل صحیح ست اد وکالت زن آمچ کمزور اڑین کیسن کیسے کمزور آسان مگر وکیل خطرناک آسان سہ ہورمت کیس زینا سان اسلام کیس مضبوط مگر یہ امک وکیل تم کمزور ون سپیکر نا ون ون گئی وکیل مان گئی آڈینس آڈینس پنی جائے سہ بیا موضوع لیکن ون وکالت کرن و مقرر عالم ون مبلغ کمزور وکیل کمزور آس سب گو یہ کیس اپوز اس وچن وکالتس من کمزوری ون وال کمزوری مسلکس من کمزوری
وۄنۍ چھِ أسۍ شروٗع وقت تہِ مانان، ٲخرِم وقت تہِ، یِمن نہٕ وۄنۍ ڈۄڈِ بَجہِ علاوٕ جُمعہ چھُ یِوان، یِم تہِ چھِ ہۄنہِ نٮ۪ماز شروٗع وقتس منٛز پَران. أسۍ چھِ پانٛژھ بٔجِتھ پٕنٛژٕ مِنٹ شروٗع وقتس منٛز دِگر پَران، نہ حظ اَڑٮ۪ن چھُنہٕ ساڑِ ترٛےٚ ہیوٚرُے دِگر یِوان، گوٚو اَتہِ چھَنہٕ اَمہِ ہیوٚر گُنجٲیِش. سٲنِس منٛز چھِ أسۍ چھِ وَنان شروٗع وقت تہِ صحیح، ٲخٕر وقت تہِ صحیح. اَسہِ ہسا چھُ جُمعہ یِوان ڈاے بَجہِ تہِ، ترٛیہِ بَجہِ تہِ، ساڑے بَہہِ پٮ۪ٹھ شروٗع گژھان، تہِ ہن تہِ أسۍ مانان. جُمعہ دۄہ کیازِ چھُے ژےٚ ڈۄڈِ بَجہِ ہیوٚرُے یِوان؟ باقٕے وقت ییٚلہِ آے أسۍ چھِ ہان تہِ مانان. ؤنِو یُس دۄنوَے کَتھ وَنہِ یہِ چھا صحیح کِنہٕ یُس أکِس اِنکار کَرِ یہِ صحیح؟ یُس دۄنوَے مانہِ، أسۍ چھِ دۄنوَے چیٖز مانان. آ بوٗزِو کَتھ، یِتھٕے پٲٹھۍ گوٚژھ پرٛٮ۪تھ دۄہ آسُن اکھ سوال گوٚژھ آسُن پرٛٮ۪تھ دۄہ، یہِ چھُ مَزٕ لگان. دِگر نٮ۪مازِ پَتہٕ چھُنہٕ کٕہٕنۍ نٮ۪ماز دۄہراونُک اِجازت دِگرٕ پٮ۪ٹھ شام تام، تِکیازِ یُس اَمے ساتہٕ قزا نٮ۪ماز پَرِ یہِ چھُ کران پَنٕنہِ گۄنہُک کھُلم کھُلا اِظہار. اگر پیشنَس پیشن پٔرِتھ أسۍ کانٛہہ تہِ نٮ۪ماز قزا پَرو، یی نہٕ گۄناہ ماننہٕ کینٛہہ. یۄس سۄ نٮ۪ماز قزا اَسہِ گٔے تَمیُک گۄناہ چھُ جٲری، مگر اگر أسۍ پیشن نٮ۪مازِ پَتہٕ یی نٮ۪ماز پَرو تہٕ یہِ گژھِ اَدا. اگر دِگر پٔرِتھ تہِ پَرو کانٛہہ مَنا چھُنہٕ کینٛہہ، مگر یۄس اَسہِ آمُت چھُ کہِ دِگرٕ پَتہٕ ہٮ۪کو نہٕ أسۍ نٮ۪ماز تا شام تام پٔرِتھ، وۄنۍ یُس اَتھ ٹایمَس منٛز نٮ۪ماز پَرِ اَمیُک مطلبٕے گوٚو یہِ چھُ اِظہار کَران مےٚ چھِ صُبحٕچ نٮ۪ماز پیٚمٕژ یا پیشن نٮ۪ماز پیٚمٕژ، تِکیازِ اَتھ ٹایمَس منٛز چھِ اَسہِ نٮ۪ماز پَرٕنۍ ممنوٗع. ممنوٗع وقتس منٛز ییٚلہِ أسۍ نٮ۪ماز پَرو اَسہِ کوٚر پَنٕنہِ گۄنہُک اِظہار پانے، لِہذا روزِ بہتر أسۍ پَرو قزا نٮ۪ماز کر شام پٔرِتھ. یہِ آوا سَمجھ کینٛہہ کِہینۍ نہٕ؟ وۄنۍ چھِ بدل کَتھ، تقوا تہٕ پَزر، یِم کٔژ چیٖز آیہِ؟ پوٚز تھاوُن پانَس سۭتۍ، پانہٕ روزُن. ؤنِو اَکہِ لَٹہِ سٲری، یا رسول اللہ، یا رسول اللہ، اَسہِ تھاو پَزرَس سۭتۍ، پوٚز تھاو اَسہِ سۭتۍ. مےٚ ہسا کَرو مسلکس پٮ۪ٹھ، سٲنِس مسلکس منٛز یِم ؤلی گُزریمٕتۍ پوٗرٕ اہل سلم وال جماعت پوٗرٕ مَتس منٛز، یِمو منٛز چھُ اکھ ؤلی خۄدا حضرت علامہ شیخ شبلی، سٲری پٔرِو رحمت اللہ علیہ. تقوا تہٕ پزر تھٲیِو زٕ چیٖز یاد، تقوا تہٕ، ؤنِو بَڑِ بَڑِ، تقوا تہٕ. ییٚلہِ پزر یی تقوا یی پانے، ییٚلہِ تقوا یی پزر یی پانے. ییٚمِس خوف خۄدا، خوفہِ خۄدا دِلس منٛز بَسہِ، یہِ کَرِ نہٕ اَپُز کلام کینٛہہ، یہِ کَرِ نہٕ فحش کلام کینٛہہ، یہِ کَرِ نہٕ فضوٗل کلام کینٛہہ. حالانکہِ یہِ تہِ آو حدیث پاکس اندر، فرمو رسول خۄدایَن فرمو قیامت کہِ دۄہ لگہِ بندس فِکرِ یَنہٕ پٮ۪ٹھ یہِ پیوٚو، نَو وارِ پٮ۪ٹھ یا ٲٹھ وارِ پٮ۪ٹھ، ٲٹھ وارِ پٮ۪ٹھ ہیوٚر کُن یۄس مومِنَس زندگی گُزرِ تا مرنہٕ کِس دمس تانۍ، اَتہِ پٮ۪ٹھ یِم یہِ دُنیاہَس پٮ۪ٹھ کَتھ کَرِ أمۍ سٕنٛز کَتھٕ آسَن قیامت کہِ دۄہ گُزرِکھ، یہِ لِسٹ یی ترٛاونہٕ أمِس برونٛہہ کَنہِ کَتھٕ کۭژاہ کَرٮ۪تھ. اَسا خۄدا أمۍ سۭتۍ کیٛاہ گژھِ کَتھن ہُنٛد لِسٹ ترٛاونہٕ سۭتۍ؟ فرمونَس اَمہِ منٛز کَڑنَس فضوٗل کَتھن ہُنٛد لِسٹ الگ، دوٚپنَس دِ نظر کۭژاہ کَتھ چھے تِم کَرِمَژ یِمن نہٕ کانٛہہ مانے اوس، یِمن نہٕ کانٛہہ مقصد ژےٚ نِش اوس، یِم ژےٚ اِنٹرٹینمینٹ کَرٮ۪تھ، یِم ژےٚ سیر تفریح خٲطرٕ کَرٮ۪تھ، یِم ژےٚ جوک دٔریا مسکریا ٹھاٹا کوٚر دُنیاہَس منٛز، اَتھ اوس نہٕ کانٛہہ مقصد آسان. تَس ترٲیِو پَنٕنِس پانَس نظر، تَوَے کوٚر خۄدایَن دوٚپُن بہٕ چھُسو تۄہہِ پَردٕ کَران، بہٕ چھُسو تۄہہِ دُنیاہَس پٮ۪ٹھ ڈٮ۪کَس پٮ۪ٹھ مۄہر دِوان دٲرِتھ کِنٛگ شاپٕز یور. اگر ییٚتہِ کٲنٛسہِ ڈٮ۪کَس پٮ۪ٹھ کھَژِ ناو یا مۄہر یہِ ہسا چھُ گۄنہگار، أمِس کَرَن نہ کَنہِ کَنہِ سٲری، أمِس لایَن نہ سٲری، أمِس چھَن لۄکچہِ نظرِ سٲری. اگر اَسہِ کٲنٛسہِ کٲنٛسہِ ہِنٛدِ گۄنہٕچ یا کٲنٛسہِ ہِنٛدِ ٲبٕچ یا کٲنٛسہِ ہِنٛدِ خطہٕچ پَتہ چھےٚ لَگان، أسۍ چھِ تٔمِس تھپھ تُلان. حالانٛکہِ یِم تٔمِس تھپھ نہ تُلن وٲلۍ چھِ تِم چھِ تُہٕنٛدِ کھۄتہٕ مُلوث، مگر ہُمۍ سُنٛد درٛاو بِچارَس نوٚن،
تراونس ما وان تھو ربن اس منت عظما دون بشورن تہ ڈیکس مہر لگاوا کی ٹک لگاوا کی رسا یس اور تا مسجد ایم جا صاحب نبر اپس ون یا صاحب نبر غلط کر یا صاحب نبر خیانت کر بوچھ نی مہر لگاوا کی مگر اخ چھو حد ومتاز الیوم ایھا المجرمون اچھو حد قیامت کے دو وٹھو یہ پرد تھوت تو جو میں کون سہری قیامت کے دو وٹھو یہ پرد تھوت ومتاز الیوم ایھا المجرمون اعلان کے چھ مومنو گنہگارو نیرو مومن نشہ لگ اتے چھو چھ بیم من قسم دل کے چھ سام ومتاز الیوم الگ ہو جا ایھا المجرمون مجرم نیرن الگ مجرم نیرن الگ یہ اس دنیا سے پہ چلان تب اس پرد کر مے دب خلق دنوں مزید زندگی گزارن یم دنوں پام مگر آج سے حساب دو احتساب دو عدل دو انصاف دو آج میرے مومنوں سے الگ ہو جا سورہ یاسین چھ کن ہٹھ آئے بات الگ ہو جا بہرحال میان کس چیز گھر مومنس آن تکوات پذر تکوات تنہیں ون سری تکوات حضرت علامہ شیخ شبلی سوری بھرو رحمت اللہ گوڑ بوزو ولی کتنا گوڑ بوزو ولی کتنا پہ بوزو پذر کتنا علامہ ابن قیم رحمتہ اللہ علیہ ابن قیم علامہ ابن تیمیہ ہم چھ اہل حدیث مکتب کے علماء رہے ابن تیمیہ یم شی حدیث واقعہ پانی کے دائم مدن ام سن پاس رکتا ام سن ولایت تکو ام سن شان اہل حدیث نمبر بغداد مس شیخ شبلی سندس وقت مز بوڑ بار عالم دین تمس نا شیخ ابو بکر بن مجاہد پریو سوری رحمت اللہ شیخ ابو بکر بن مجاہدن ساسن مز علماء تیار کرمت یم شیخ ابو بکر بن مجاہدس نش علم فیض حاصل کر شیخ ابوبکر بن مجاہد عالم دین چونکہ شیخ علامہ شبلی رحمت اللہ علیہ یہ وقت بزرگین اس حالت مس یہ باقی عالم پن وقت لیکن اینڈ وقت پہ وی ولایت مز گومت مس مولویتس مز مس خدا سندس محبت مز بہو یل مومن خدا سندس محبت مز راوان امس خلقت گسان مشتی مشتی مطلب یہ خلقت کن توجہ تھا ون آو بیا تھی وچان فنا فی الحال مومن میں درویش کلندر آگے ازک نفس پرست ان کو چھوڑیے نہ تو کرو کات حضرت شیخ کامل شیخ نور الدین یم گئی ولی خدا علامہ بابا داؤد خاکیر یم گئی ولی خدا حضرت میر شمس فقیر رحمت اللہ علیہ یم گئی ولی خدا احد صوب سوپر سو فنا فلا یار ام صوب راہ کا سو فنا فلا یار ایسے ایسے یل راوان چھ رب سنز محبت مز یم چھ یت اس کن توجہ تھا وجہ کیا چھ گزا ون چھ نو لکن دعوت بس اس چھ مومن یت پڑ ہچھ خدا سن محبت کریو راہی سلوک کریو اختیار راہی نبی رٹیو اس مسو فلا اس مسو نجات اس مسو خلاصی ون چھ لکھ یہ دعوت قبول کرنے خاطر تیار ون ولی خدا باشو یم نہ ہکن یہ دعوت اللہ قبول کر خدا کر زار پر خدایا ون تل سہ مے یمو مز تھوت کیا یمو مان میانی دعوت اگر وہ بھائی بیٹھس یمن نش وہ گھس بھائی یمن ہو ون یل نیر بشتی مز وار تھی دان وہ یل بشتی مز نیر امس مانا سانا تیل کیا ونی تم خاندر کر مول مانا بوئے مانا بین مانا اب اللہ ان کا حال ہی بدل دیتا ہے
تھی حالس ونان یہ ہسا فنا فل یل امی حال وی بدلو یم بستی مزہ پکان شر لگا چھنا وہ گھے بوڑ کت وہ کت کر ہے ام سات چانہ کھوت مغز زیادہ برابر کت نہ کرن ولس ون چور یہ چور یہ فنا فل رب سندس محبت مز گومت فنا ون کیا سمجھ یہ چون چیز دی کلام جواب امس شاید لگم کلام کرنس پہ دس دے اتھ دعوت ہمو مان نی دعوت اللہ ون اگر ثن مز تھو ار گھر ثہند کھت بدر لہذا کرو تم بستی من نبر مگر وین ثہ نیرک ثہ تراونے پن رشتہ دار پن عشن پن عیال ترائی نا یل اب حال اب کا حال ادھر سے بدل دیتے ہے چی گھے لکھ پانے کن لگے لگے بستی مز کڑت ثنی ان گھن پانے چان تسلی گا تاکہ چونس تو مانس محبت مز روز یکت یہ ربس ونان خدا مچھ ضرورت مچھ بکار مین پانس نش یوتان روحس یہ واد جسمس ستان کھ مز بہت کن بالس مز بہت کن دن دلس پہ تمن جائن زیارت تھی کن اڑس مجھے کن جائے درو یوتان وی یہ ام درو پہ تم سی سی علامہ شیخ شبلی سٹیج ووت وی عالم اس پنس جوانیت مز لچار مز عالم آج وی بزرگ گومت لیکن آج وی بہو گومت تس شیخ شبلی سر پو وی اپ پکان شر پہ سدا جوان پہ سدا لک نتھی کرا کہ اندر دس ہے پنا فلا شیخ شبلی کس تم موت کس تم فقیر حضرت شیخ ابوبکر بن مجاہد سوری پڑھو رحمت اللہ علیہ درس دن عالم عالم پرن اتھے پاٹھی مجلس لگت اہل حدیث امام لکھن دپان اتھے پاٹھی مجلس لگت حضرت شیخ شبلی رحمت اللہ علیہ ژاو اتھ عالم ہز مجلس مز تو بیوٹ پت کن موت یہ وہ عالم وچ اکس کر کت یہ علامہ ابوبکر بن مجاہد درس دن امس گھر ڈسٹرب لہذا نفر جورا وتھو یہ کڑو اتنے ونس نا یہ متس کیا اخر پہ کیا ونانا یہ سوئی حجا سسر گوسر کتھ پن کلا یہ سمجھان استاد سمجھ اشار ام وقت اس عالم آقی مفتی فاضل آمس پیوان علم ہچن شیخ ابوبکر بن مجاہدس نش اس ام سات درس دن یہ شیخ ابوبکر بن مجاہدس نظر پی امس ون خدا کن کمس کن شیخ شبری کن ام سوز یم سسر کرن ول گسر کرن ول دس امس ون اتھ مہ بہ امس دپ یہ ابوبکر بن مجاہد سون استاد کر آلو دان ول بہ تراو پن چادر اتھ پہ بہ ہم وت واپس شاگرد دوک سان استاد ذیشی بڑ بڑ علامہ کرا استقبال ذیشی بڑ بڑ فضلہ بڑ بڑ فقی بڑ بڑ مفتی استقبال کرا احترام عزت کرا چون حیبت دار سرسی شہر کن علماء یہ فنا فلا امس تھی گھر دان کان امس تھی پانس ست کلام دان کر تہد احترام تو ام سن یور اچن یہ کت رل دپن مانو شاگردو مانو علماء بتا اس امس امی نظر وچن بہت دپان یہ کہین شاید بہت دپان یہ تس نیچن ہند شاید بہت دپان یہ کس تم پاگلا ماض اللہ مگر آج راتس مز وچ مے امس ست نبی یہ کرن یہ مے امس ست ونکس کور دس کیا ام بینو پنس صادر پہ پہ نزدیک آس نال متا کورنس اوبا جورا کرنس دس اس کال بہت درد دم تیس کالس تھا مے نظر بہ صحیح ون نہ یوت بڑا متس ونان عالم ہند استاد مے تھو نظر بہ ونان ہم گئی زیادہ حیران دوک سان استاد یہ کیا دلیلا دک تیل بوجھو راز کت آج راتس مز مے خواب خوابس مز گئی مے زیارت رسول خدا سنز دس اچھا دک صحابن بلومس میٹنگ رسول خدا اتی دن صحابن درس رسول خدا دک یہ خواب یہ مجلس چلان بہت اس مجلس مز بہت ابوبکر بن مجاہد بہت اس بہت رحمت اللہ مجلس مز نبی درس دن صحاب بوزا پڑھو خاموشی سان ات دوران امی تشریف ات مجلس مز
دوٚپنکھ یُس مےٚ أمِس آلو کوٚر وَلہٕ یوٗرۍ مےٚ بہٕ کَرے نالہٕ بہٕ بیٚیہِ کَرے بہٕ بوٚس یہِ موت آو بیوٗٹھ پٲنٛژمِس صفس رسول خۄداین کوٚرُس آلو دوٚپنس ہتا میانہِ متہ چون لل لگہِ نہٕ اَتتھس بِہُن پتہٕ اوٚنُن برونٛہہ کُن نبین کوٚرُس نالہٕ مُت بیٚیہِ کوٚرُس بوٚس مےٚ تہِ کوٚرُس تی نتہٕ اوسُس بہٕ تہِ أمِس اَمے نظرِ وٕچھان ییٚمہِ نظرِ أمِس تُہۍ وٕچھان مےٚ تہِ اوس باسان یہِ عام نفر مگر درویشی کلندری کمہِ آیہِ کُلی مرتب کوتاہ ہُتہِ دارٕچ ییٚتہِ دارٕچ آ یہِ چھِ رجسٹٲڈ کار آسان اَڈٕ وَتہِ کار چھُ ژھٮ۪نان اَڈٕ وَتہِ کار گوٚو ہیوٚچھ کٲنٛسہِ تٲویٖز دیُن وَلہٕ سا بَنٲے مُرید ؤلِو لٔج آتھوار تۄہہِ ما چھُ مُشکِل گژھان یہِ لٔج اَپزُے آتھوار ٲکھتی کِہیٖنۍ نہٕ پانہٕ نہٕ کٲنٛسہِ ہیٚتہِ بایتی کٲنٛسہِ ہیٚتہِ نہٕ گوٚمتُے کانٛہہ نہٕ ہیٚچھمُتُے کھَتہِ اِرشادٕے نہٕ کُنہِ جایہِ بیوٗٹھمُتٕے نہٕ کُنہِ جایہِ ووٚنمُتٕے نہٕ کٲنٛسہِ اِجازتٕے نہٕ کُنہِ وَلسا نفُظ بیٚیہِ کیٛاہ اَڑیو لَگہِ یِتھَے پٲٹھۍ ژھیٚنمٕتۍ پَرو دوٚپُکھ گٔژھۍ تہِ گٔے أسۍ شاید نہ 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 یُس بہٕ کَتھ عرض کَران چھُس یہِ چھُ رجِسٹٲڈ کار شمس فقیٖرُن کار چھُ رجِسٹٲڈ کار اَمہٕ صٲبِر آقایُن چھُ رجِسٹٲڈ کار أسۍ چھِ تِمنٕے رجِسٹٲڈَن سۭتۍ آ نقلی چھُے نہٕ بہٕ تہِ مانان نہ نقلی گوٚن ترٛاوُن اَمہِ آیُک ؤلی دَپان ییٚلہِ ہسا یہِ لۄکُٹ بَچہٕ اوس ترٛووُکھ یہِ سکوٗل یا ایُہا الناس اتقوا ربکم الذی خلقکم اے انسانو اللہ تعالیٰ ہس کھوٗژِو یہِ چھِ نِکٕچ گۄڈنِچ آیت بیٚیہِ کیاہ کٔرِو کُلوٗ کاولن لۄکُٹ بَچہٕ ترٛووُکھ سکوٗل أتی چھُ بِہِتھ پَران سبقہ سبقہ دِوان بیگ آز چھِ أسۍ وَنان ہے علمَس چھُ بہار آز چھِ وَنان ہے آز چھُ علمی دور تُہۍ چھِوا مےٚ کُن سٲری تُہۍ گوٚو یہِ بور ہی آز کیٛاہ تھانۍ آز چھِ وَنان آز چھُ علمی دور کِہیٖنۍ آز چھُنہٕ علمی دور نہ نہ آز چھُنہٕ علمی دور نہ علمی دور اوس یِمنٕے دۄہَن وۄنۍ کَرِ مےٚ جوان سوال دَپہِ نہ حظ تِمن دۄہَن ٲسۍ نہٕ گریجویٹ کینٛہہ تِمن دۄہَن ٲسۍ نہٕ ایم اے بی ایڈ کٔرۍ کٔرۍ لٔڑکہٕ آسان آز چھُ علمی دور بہٕ دَپَس نہ نہ یہِ گٔے نالیج یہِ گٔے پَرُن کِتاب پَرٕنۍ مگر یُس علمُک بہار اوس سُہ اوس تِمنٕے نِش تہِ کیاہ مطلب أسۍ گژھو نہٕ وۄنۍ تیوٗت ژۄداہ شیٚتھ ؤری تُرٛواہ شیٚتھ ؤری برونٛہہ کینٛہہ گٔژھ سا آز برونٛہہ ژَتجِہے ؤری تُہنٛزِ فِکرِ پَتہٕ یِمو أسۍ وُہ ؤری میانہِ فِکرِ ہیوٚر گۄڈٕ گژھِو تۄہہِ میانہِ زندگی بۄن ژَتجی ؤری تُہۍ ٲسوا مَشِق سکوٗل نِوان ٲسِو نہ پَتہٕ ییٚلہِ ساڑٕ ترٛےٚ ترٛےٚ بَجے ٲس واتان چھُٹی ہُنٛد موقعہٕ پَتہٕ ٲس وَنان ماسٹر جی بہٕ یِمو ہُمَن کَلاسَن نظر دِتھ کٔرِو سا ییٖتِس کالَس پہاڑَس تٲلیم نہ اگر پوٚز چھُ تیٚلہِ ؤنِو کٔرۍ سا پہاڑ دۄیہِ کَیا دۄہ دۄہ درٛے چار ییٖتِس کالَس بہٕ واپَس یِمو یَتھ تھٲے ژےٚ تعلیٖم کٔرِتھ پہاڑَس اَکُے اَکُے ماسٹر اوس بَچہِ ٲسۍ آسان پَنٛژاہ پَنٛژاہ شیٹھ شیٹھ اَتہِ ٲسۍ دِوان لورِ پیٖتھرا اَکھ لَگہِ دِژ بَچَس ترٛٹھ سا کَر سا تعلیٖم یِم پِلہِ ہے بوڑس مہ اوس پِلان ہاو سا بوڑس اَتہِ دۄیہِ کیا دو دو دُنیا چھا ییٖتِس کالَس بَچن ساڑ ترٛےٚ تۄہہِ گٔے چھُٹی علامہ شُبلی رحمتہ اللہ علیہ أمِس چھُ اُستاد تُلان تھوٚد وَسہِ وَسا تھوٚد کٔرۍ سا ییٖتِس کالَس صُبحس چھُٹی گژھِ کٔرۍ سا تعلیٖم تانۍ سٲری وَتھِ تھوٚد اَکہِ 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 وَسا ژٕ کَر سا وَسا ژٕ کَر سا بیٚہہ سا پَتھر وَسا کَر سا بیٚہہ سا پَتھر وٲرۍ ووت علامہ شیخ شُبلی رحمتہ اللہ علیہ تَوَے ہَسا مےٚ عرض کَرُن آزیُک دور چھُنہٕ علمی دور علمی دور اوس سُے ییٚلہِ دۄہ مَشق ٲسۍ لیکھان تَمہِ دۄہ اوس دَسکَت تہِ صاف یُتھ ژٕ لیکھکھ اردوٗ تیُتھ تَگہِ نہٕ مےٚ لیکھُن کینٛہہ یُتھ آز تَگہِ لیکھُن تیُتھ تَگہِ نہٕ آز پَتہٕ دَہہِ وٕہٕرۍ لیکھُن کینٛہہ وٕنہِ چھُ توتہِ پٮ۪ن چَندَس وَندَس وغیرہ ہُہ یہِ پٮ۪وان چھُ لیکھُن رَٹھ سا لیکھ سا چھُنا آن لاین گوٚو أزکہِ پٮ۪ٹھٕے ٹِک ٹِک تہٕ پَکرِو ہے آز پَتہٕ دَہ ؤری کوتاہ آسہِ آز پَتہٕ وُہ ؤری پَنٛژاہ ؤری کَتہِ آسو أسۍ پَتہٕ آسہِ نہٕ اَسہِ ناو تہِ لیکھُن تَگان اَتھٕ سۭتۍ پَتہٕ چھُ لیکھُن آن لاین وٲرۍ وٲژ شیخ شُبری رحمتہ اللہ علیہ کَر سا تعلیٖم تہٕ نیٖرِو سا چھُٹی چھو دوٚپُس اَدٕ حظ ٹھیٖک مَزٕ یہِ تھٲیِو دھیان بیٚیہِ بوٗزِو شیخ شُبری سُنٛد کَتھ تہٕ بہٕ کَرٕ اِختام اَدٕ حظ تُہۍ چھُوا مےٚ کُن سٲری پٔرِو بَجا واتہِ مےٚ سُبحان اللہ شیخ شُبری سٕنٛز کَتھ چھِ کَران رحمتہ اللہ علیہ
کیا تقوا کیا پز کس دور کس نصیحت کمن مانان تو ووں میں سون کیس کمزور سن وکالت کمزور وکالت کمزور وکیل کمزور کیا اسلام صحیح پلیڈ کر اسلام صحیح شکل من پیش کر یوتان تھوڑ پرسن فائدہ تلان دان نا اسلام یہ مسلک صحیح کی صحیح اچھا پیش کرنے وال صحیح کی مسلک ہمارا سچا ہے. اب دیکھیے شیخ شبری یل تلک وور آئے امس بورڈس پہ تو استاد لکھت زید نے اسلم کو مارا ہے. یہ اس اردوس مز آسان یہ محاورہ زید نے اسلم کو کشر پہ کیا گو زیدن ہسا مور ون بڑھ سر زیدن مور یہ تھوک لکھت تعلیم کرنے موجود اتنی چھٹی گھس تلک اگے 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 تو زید نے اسلم کو مارا ہے بے سا پتھر زید نے اسلم کو مارا ہے بے سا پتھر زید نے اسلم کو مارا ہے ساری کر تعلیم ور کمس شیخ شبلی رحمۃ اللہ ایم ڈی لورا سمجھ یہ وشاد بورڈ استاد وشان ام رکو لور تو امس وتھا استاد وہ دن یہ تعلیم کر حرف زیدن ہسا مور یہ ون یہ تھی پور ٹھیک رو تھی یاد یہ سبق پور دن سر جی مجھے یاد یہ لکھت مگر مے تار تکر مے پتہ مجھے امی مانے تتہ مے تور فکر زیدن مورمت مگر مے ون تو گوڑ زیدن اسلم مورمت صحیح پہ کہین تین ذرا سمجھ زیدن اسلم استاد وہ دبن ارے بچے یہ عام سا مقولہ ہے کسی نے کسی کو مارا نہیں ہے یہ تعلیم کرنے خود کدائے مز آمت تھی ماہور گرامرس مز یہ مقول یہ مورمت وورمت کسی کا دن سر جی بہ پڑھا یہ سبق تیل دس کیا گوئی کیا پڑھ نا آپ کو میرا آرڈر ہے استاد چھ ونان ٹھیک پڑھ نا دس چون حکم چھ مے چشمن پہ قبول مگر مے کیا دن امہ سینٹینس مز ابزی مشک آیا کت سمجھ جب زید نے اسلم کو مارا ہی نہیں ہے تو ہمیں پڑھایا کیوں جا رہا ہے اس لیے سر جی اس میں ون اپ سبق ون آئی استاد عقل ٹھکانس دن نہ نہ بچہ کیا تھا میسیج دیوا بچہ کیا تھا ویسان ہچناؤ بچہ کتان یس سبق حاصل کرس نا مے نش تش تی پتہ پہ پڑھان زید نے اسلم کو مارا ہے تم سند استاد تون زید نے اسلم کو مارا ہے شیخ شبری ونان جب کسی نے کسی کو مارا ہی نہیں تو مانیں گے کیوں اس لیے اس مسا پرنا اپل سبق کے یہ رہے ہمارے اسلام یہ رہے ہمارے ولی یہ رہے ہمارے درویش یہ رہے ہمارے کلندر انہی کلندر کو ہم پیچھے پیچھے چلنے والے ہیں تو جماعت سنا اہل سننا تو رب نے کیا فرما اعوذ باللہ من الشیطان الرجیم بسم اللہ یا ایہا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ رب فرمانا انسانو میں خدا اس خوچو نکھوچ گوڑ نیچ آئے خود بھئی نکھاس مز گوڑ نکائی بار کا میں خوچو یہ تو ایک سی جان اس نشپا دکھے یعنی مول تی شوتا ہے آکوئی موئی تی شوتا ہے یہ ون خدا اہل حدیثن کن بریل دیو بند کن جماعت اتنا جماعت اتنا اہل حدیث کھوچو اتنا بریل کھوچو خلق من نفس واحد وحدت پہ درج دیوان پانے رب یکتس پہ درج دیوان پانے خدا یکسن یتس پہ درج دیوان پانے خدا مگر کمی آیوک خوف کمی آیوک ڈر کمی آیوک پزر یہ ہم نے سیکھا ہے علامہ شیخ شبلی سے تو امس کمی آئی آئے مبارکہ سینس مز وسمس
پتہ کتہ اوس جوان فیوژن اڈین ٹیسٹ تمہ آز من گئی نا رائے کیا